پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کوٚٹھ۔ آز یُس ویڈیو لیکچر مےٚ تیار کوٚرمُت چھُ، یہِ چھُ مےٚ کٲنٛسہِ ہٕنٛز فرمٲیشی پٮ۪ٹھ تیار کوٚرمُت تہٕ بڑٕ جلدی منٛز تیار کوٚرمُت۔ اَمیُک وجہ چھُ یہِ دراصل زِ مےٚ چھِ اکثر بیشتر تۄہہِ سۭتۍ یہِ کتھ بٲومٕژ زِ کٔشیٖرِ منٛز چھِ واریاہ لوٗکھ تِم تہِ یِم زن کٲشِر زبٲنۍ ہٕنٛز ماے تھاوان چھِ تہٕ واریاہ چھِ کٲشِر زبان بحیثیت مضموٗن پران تہِ یونیورسٹین منٛز، کالجن منٛز یا سکوٗلن منٛز۔ مگر افسوسُک مقام چھُ یہِ زِ کٲشُر یُس زن میٹیٖریل چھُ، مواد چھُ، یہِ چھُنہٕ انٹرنیٹس پٮ۪ٹھ آیتن کینٛہہ یِتھ پٲٹھۍ باقین زبانن منٛز چھُ۔ بہٕ چھُس ہمیشہِ کوٗشِش کران زِ یِتھٮ۪ن سٹوٗڈنٹن، یِتھٮ۪ن طٲلبہِ علمن کرٕ بہٕ کم کاسہِ مدد، تاکہِ تِمن میلہِ میانہِ طرفہٕ تھوڑا مدد۔ تہٕ بہٕ کیٛاہ چھُس کران؟ بہٕ چھُس یِہٕنٛز یہِ فرمٲیش بوزان تہٕ یہِ پوٗرٕ کرنٕچ ضروٗر کوٗشِش کران۔ اکثر بیشتر اگر کٲنٛسہِ کتھ ونو تہِ، اِوٕن اگر طٲلبہِ علم تہِ پننِس وۄستادس ونان، سُہ چھُ ٹالان، تٔمِس چھِنہٕ ییٖژ فرصت کینٛہہ۔ مگر مےٚ چھُ پنُن اکھ جنڈٕ اکھ تُلمُت، اکھ ژُکۍ در اکھ سمجھمُت پنُن پان کٲشِر زبٲنۍ ہُنٛد۔ مےٚ نِش ییٚمہِ ساتن تہِ کانٛہہ مسٲیِل ہٮ۪تھ کانٛہہ یِوان چھُ یا کانٛہہ چیٖز ونان چھُ، بہٕ چھُس کوٗشِش کران سُہ مسلہٕ حل کرنُک۔ تہٕ آز یُس زن یہِ فرمٲیش آمٕژ چھِ، یہِ چھِ یہِ زِ یُس حظ غلام احمد مہجوٗر، یعنی شٲعرِ کشمیٖر غلام احمد مہجوٗر صٲبٕنۍ مشہوٗر نظم چھِ یمبٕر زل، تہٕ تمیُک ؤنۍتو حظ اَسہِ، تٔمِس دیٖتو حظ اَسہِ زان، سُہ پٔرۍتو اَسہِ، بیٚیہِ ؤنۍتو حظ اَسہِ تمیُک خُلاصہٕ کیٛاہ چھُ، تہٕ بیٚیہِ ہیٚتو تَتھ تھوڑا بہت تنقیٖدی سام تہِ۔ یمبٕر زل لٲجنس داوس گٔیَس حٲران بہٕ کس ونہٕ کیٛاہ، دپان چھِس صبحہٕ کِس واوس بہارس شبنمس ونہٕ کیٛاہ۔ بہارن سوٗزنس شیٚچھ ہٮ۪تھ دوان منزلس ژٔٹِتھ آیس۔ بہارس چھُم نہٕ ییٚتہِ روزُن، بہارس شرٛاونِس ونہٕ کیٛاہ۔ یِوان یِم نازنی مہمان، پرٛژھان چھِم پوشمُت یہِ کر۔ بنفشس بانلِس تَے ٹیکہٕ بٹنہِ تہٕ سُمبلس ونہٕ کیٛاہ۔ پریشان دِل بہٕ چھَس بُلبُل، دپان چھُم ون خبر تورٕچ۔ بہانہ کانٛہہ تٔمِس ونہٕ ہا، مگر پننِس دِلس ونہٕ کیٛاہ۔ سپُن بیدار گُلشن پٔتمہِ پیارے واو گوٚو نیٖرِتھ۔ یِتھِس سٔنۍ ژوٗر سٕنٛدِس اَتھٕ چمن وُزناونس ونہٕ کیٛاہ۔ مےٚ کُنۍ أچھ گاش اوس بوٚمبُر، سُہ کٔمۍ شِترن مےٚ نِش راوُر۔ بہٕ تس پرٛاران، سُہ کیٛاہ ژھاران، غمس منٛز مدہمس ونہٕ کیٛاہ۔ چھُ صُبحس بُتھ چھٔلِتھ پوشن ژلان شبنم چمن ترٛٲوِتھ۔ یِتھِس دردس تہٕ لونس کُن وٕچھِتھ اَتھٕ راونس ونہٕ کیٛاہ۔ بہٕ چھَس ہَے بٔنٛگہٕ گٔمٕژ، مَندٕ چھامٕژ، اَنٛد کُن پیمٕژ۔ أچھو پنٛنیو وٕچھُم کیٛاہ کیٛاہ، گٔژھِتھ تَتھ منزلس ونہٕ کیٛاہ۔ مےٚ سۭتۍ مہجوٗر آو گُلزار وٕچھنَے چھا ہِشر مےٚ تہِ تَس۔ بہٕ پانے وٕنۍ دِوان پانس سُہ سامانس بہٕ تَس ونہٕ کیٛاہ۔ یہِ ٲس نظم یُس زن لیٖچھمٕژ چھِ غلام احمد مہجوٗر صٲبن، یمبٕر زل نظم۔ تہٕ وۄنۍ کرو اتھ پٮ۪ٹھ تھوڑا کتھ۔ یمبٕر زل نظم چھِ شاعرِ کشمیٖر پیٖرزادہ غلام احمد مہجوٗر صٲبٕنۍ اکھ مشہوٗر نظم۔ نظم چھِ گۄڈٕنِکہِ شعرٕ پٮ۪ٹھے لٲنۍ نیاے تہٕ مُصیٖبت ونٕنۍ ہٮ۪وان۔ پننہِ شُرۍ پانہٕ پٮ۪ٹھے شروٗع کٔرِتھ مرنہٕ کِس دمس تام یِمن تجرُبن ہُنٛد سامنہٕ یمبٕر زلہِ کرُن پٮ۪وان چھُ، یتھ نظمہِ اندر چھِ تِمن تمام چیٖزن زٮ۪و دِنہٕ آمٕژ۔ یمبٕر زل چھِ پٲنۍ پانے ونان زِ دُنیاہس منٛز یِتھ لوٚگ مےٚ پان داوس، یعنی مُصیٖبتن، تِکیازِ زندگی بسر کرٕنۍ چھِ سٮ۪ٹھاہ کرٛیٖٹھ تہٕ ٲخٕر چھُ دُنیا فٲنی ہُنٛد مقام۔ یمبٕر زل چھِ دُنیاہس منٛز یِنُک راہ بہارس کھالان، تِکیازِ اگر نہٕ بہار یی ہا، یمبٕر زل ہیٚکہِ ہا نہٕ پھٔلِتھ۔ یِہے یمبٕر زل چھِ مہجوٗرن انسٲنی زندگی ہٕنٛز علامت بنٲومٕژ۔ یہِ نظم پٔرِتھ چھُ باس لگان زِ مہجوٗرن چھِ انسٲنی زندگی ہٕنٛدٮ۪ن تفریٖقن تہٕ دۄکھن علامتی اندازس منٛز یمبٕر زلہِ ہٕنٛز زٮ۪و پیش کران، ییٚمیُک کُلہُم معنی مفہوٗم یی چھُ زِ زندگی منٛز عٲش و آرام ٲسۍتن یا مُصیٖبت ٲسۍتن، زندگی چھےٚ کشمکش تہٕ جستجو، مگر ٲخٕر چھُس یمبٕر زلہِ ہٕنٛدۍ پٲٹھۍ ہرُد چھاوُن، یعنی فنا گژھُن۔ مےٚ چھِ وۄمید تۄہہِ آسہِ سمجھ آمُت زِ مقصد کیٛاہ چھُ اَمہِ نظمہِ۔ یعنی یمبٕر زل چھِ گۄڈٕنٮ۪تھ سُہ پوش اکھ، اَسہِ چھِ پَے یمبٕر زل چھِ گۄڈٕنٮ۪تھ کھژان۔ سونتس منٛز چھِ پوشو منٛز ساروی گۄڈٕ یُس پوش کھژان چھِ، سُہ چھِ یمبٕر زل۔ گوٚو، یہِ چھِ اکھ آغاز اکھ، اکھ شروٗعات اکھ، نوٚو دٔسلاب اکھ، اکھ نوٚو ایرا اکھ یتھ یِوان۔ پتہٕ ییٚمہِ ساتہٕ یہِ کھژان چھِ پننہِ آبہٕ تابہٕ سان، تہٕ یہِ چھِ اکھ نوٚو اکھ خوشی ہُنٛد مقام دِوان۔ تہٕ أمِس یمبٕر زلہِ چھِ یہِ زٮ۪و دِوان، یعنی یہِ چھِ أمِس اِنسان سٕنٛز کتھ کران۔ تُہۍ وٕچھِو، اکھ اِنسان ییٚمہِ ساتہٕ زٮ۪وان چھُ، پتہٕ چھُ پرٛتھان، پوٹھان، بڑان، دۄہ کھۄتہٕ دۄہ ییٚلہِ بوٚڑ گژھان چھُ، زندگی ہٕنٛدۍ مُختٔلِف اُتار چڑاو وٕچھان۔ مگر یِمن اُتار چڑاون منٛز اگر أسۍ کُلُم پٲٹھۍ اَمیُک معنی کرو، یُس زن شٲعر غلام احمد مہجوٗر چھُ، سُہ چھُ یی یژھان وَنُن زِ یہِ دُنیا ہسا چھُ بالآخر فٲنی، أمِس چھُ مَرُن، تِکیازِ أمۍ سٕے یمبٕر زلہِ اگر آز سونٛت آو، پگاہ یی أمِس ہرُد۔ ہردس منٛز چھُ أمِس ہردٕ واو یِوان تہٕ نِوان ختم کٔرِتھ۔ گوٚو، کتھ چھِ یِہے زِ یمبٕر زل یُس زن چھِ، یہِ چھِ اِنسان سٕنٛز زندگی ہٕنٛز علامت۔ أمِس چھِ زندگی منٛز مُختٔلِف اُتار چڑاو پٮ۪وان وٕچھِنۍ، أمِس چھِ زندگی منٛز مُختٔلِف مُصیٖبت پٮ۪وان وٕچھِنۍ۔ پتہٕ چھِ ٲخرس پٮ۪ٹھ دِل ملوٗل گٔژھِتھ، بڑٕ پریشان گٔژھِتھ یی ونان زِ دُنیا چھُ فٲنی، ییٚتہِ چھُنہٕ نیُن کِہیٖنۍ، ییٚتہِ چھُنہٕ روزوُن کٕہٕنۍ چیٖز۔ یِتھ پٲٹھۍ اِنسان سٕنٛز زندگی چھِ، اِنسان چھُ یَتھ زندگی منٛز یِوان چند ساعتوں کے لیے، کینٛہہ ٹایمس خٲطرٕ، تہٕ ٲخٕر چھُ أمِس تہِ مَرُن۔ تہٕ بیٛاکھ چیٖز چھُ، یُس زن مےٚ باسان اہم چھُ ییٚمہِ لحاظہٕ زِ ایگزامس منٛز اگر پرٛژھنہٕ یی زِ یمبٕر زل نظمہِ منٛز کُس چھُ یمبٕر زلہِ ہُنٛد روومُت یار تہٕ دُشمن کُس چھُس؟ یا اگر أسۍ وٕچھو، یہِ ہیٚکہِ سوال تہِ یِتھ، تہٕ یمبٕر زل نظمہِ منٛز چھُ یمبٕر زلہِ ہُنٛد یار بہار، چوٗنٛکہِ بہارٕے چھُ أمِس رَتھ دِوان، بہارٕے چھُ أمِس کھالان، بہارٕے سۭتۍ چھُ یِوان یہِ، گوٚو أمۍ سُنٛد یار چھُ بہار۔ تہٕ یِہوٚے بہار چھُ اَسُنٛد آدن یار، یعنی سُہ آگُر ییٚتہِ سُہ پنُن وجوٗد پرٛاوان چھِ تہٕ دُنیاہَس منٛز اصلی وجوٗد پرٛٲوِتھ پنُن یاوُن چھاوان چھِ۔ ییٚلہِ سُہ سٮ۪ٹھاہ مست گژھان چھِ، ٲخرس پٮ۪ٹھ چھِ ختم گژھنُک وق واتان، تس چھُ وننہٕ یِوان زِ تس چھُ ییٚتہِ واپس نیرُن۔ تہٕ تسُنٛد دُشمن کوٗتاہ خۄش چھُ سپدان، یمبٕر زل کۭژاہ خۄش چھِ آسان، مگر ییٚلہِ نیرنُک وق واتان چھُس، تہِ زن کُس چھِ؟ سُہ گوٚو ماگ۔ ماگٕچ ژھٹھ، ہردُن واو۔ یہِ چھُ یِوان تہٕ تس چھُ لొرٕ پار کران تہٕ وۄتھٕ وار کران تہٕ چھُ یِتھ کٔنۍ تٔمۍ سُنٛد کٕہٕنۍ نِشان باقٕے تھاوان۔ تہٕ یہِ حال وٕچھِتھ چھُ اَمیُک عاشق ہیہِ بنٛگ گژھان، سُہ چھُ حٲران گژھان۔ غرض، یمبٕر زل نظم چھِ یہِ کتھ فِکرِ تاران زِ دُنیا چھُ ناپایدار تہٕ فٲنی ہُنٛد مقام۔ اچھا، بیٛاکھ چیٖز چھُ اَتھ منٛز یہِ زِ یُس یمبٕر زل چھُ، یہِ کیٛازِ چھُ حٲران گژھان تہٕ کس چھُ یہِ پنُن حال باوان؟ یمبٕر زل نظم یُس زن چھِ، اَتھ منٛز چھِ، اَتھ اندر چھِ مہجوٗر یمبٕر زل لٲگِتھ سُہ منظر پیش کران، یُس أکِس اِنسانس واریاہ کینٛہہ سونٛچنس پٮ۪ٹھ مجبوٗر کران چھُ۔ اَتھ نظمہِ اندر چھےٚ یمبٕر زل تِم وٮ۪داکھ دِوان، یِم نہٕ تس سوا بیٚیہِ کٲنٛسہِ بوزنہٕ چھِ یِوان۔ پننِس آدن یارس نِش ژھٮ۪نہٕ گژھنٕکۍ فریاد تہٕ نالہٕ دِوان روزان تہٕ تمنا چھےٚ کران زِ سُہ کر رلہِ پننِس آدن یارس سۭتۍ، ییٚتہِ سُہ پنٕنۍ ابدی زندگی گُزارِ۔ یمبٕر زل چھِ 33 گژھان تہٕ یہِ دُنیا چھُ سٮ۪ٹھاہ ناپایدار باسان۔ تس چھُ پنُن لۄکچار بہار کِس اتھ موسمس منٛز کلہٕ گِنٛدراوان تہٕ واریاہ کینٛہہ سونٛچناوان، مگر امہِ خیالہٕ منٛز یِتھ چھِ سُہ پریشان گژھان۔ غرض، یمبٕر زل نظمہِ اندر چھِ یِمن کتھن ہٕنٛز نشاندگی گژھان زِ دُنیا چھُ سٮ۪ٹھاہ ژھوٚٹ تہٕ ناپایدٲری ہٕنٛز علامت۔ مےٚ کٔر پنٕنۍ پٲٹھۍ اکھ ادنا کوٗشش اکھ، یُس زن یمبٕر زل نظم چھِ، امیُک خلاصہٕ بیان تہٕ اَمِکۍ کینٛہہ خاص یِم زن نۄقطہٕ چھِ، تتھ پٮ۪ٹھ کٔر مےٚ کتھ۔ تہٕ أزکِس یتھ ویڈیو لیکچرس منٛز اوس یُتُے۔ بیٚیہِ سپدِ تۄہہِ سۭتۍ مُلاقات اکھ بیٛاکھ ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ ٲسۍ خۄدایس حوالہٕ۔